نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن سلسلہ جاری یس تہس خدمت من اڈلٹ قرآن ایجوکیشن پروگرام سری نگر کہ اہتمام ست پیش کر آز کل پڑھان سورہ النمل سورہ نمل تو آز پڑھو انشاء اللہ سورہ نمل آیت نمبر سات پہ ورس نمبر سیون آن ورڈس. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سندی ناو ست یس نہایت مہربان ساروی کھت بور رحم کرن وول اذ قال موسى یاد کریو یل موسى علیہ السلام فرمو لی اہلی پنن گرکین گرواجن انی آنستو نارا اے میں اہل کھانا مجھ دور نار گسا نظر سا آتی تیکم منحا بی خبر تو بگس اتنس تو ممکن بان اتی تہندی خطر کا خبر کا رہنمائی او آتی کم بھی شہاب قبض یا ام بہ تہ کن کا نار تنگلا ہیت لعلکم تستلون تاکہ تھی کرو گرم پن پان یا گرمی ہند انتظام کرو. فلما جا اہا پت یم سات سو یعنی موسیٰ علیہ السلام ووت اترس ات قریب ات یس نار تمس نظر اس گمت دور نو دیا آواز آیس پکارن آو ام بورک من فی نار مبارک سہ اس نارس اندر ومن حولها بیس سہ تس ات نارس نبر اند پک و سبحان اللہ بیس پاک اللہ تعالی سن ذات رب العالمین اس تمام عالمن ہند پروردگار تو پالن ہار یا موسیٰ ام پتا امس آواز موسیٰ علیہ السلام سات اے موسیٰ انا ہو انا پز پہ چھس بہ اللہ خدا العزیز غالب طاقت وول الحکیم تو بے حکمت وول و الک اساک حکم سب موسیٰس اے موسیٰ ترا ز پنس لور اتس من ترا یہ پتھر. فلما را بس یل موسیٰ علیہ السلام وچن لور ترون پتھر پتہ وچن تحت از کن حجان یہ وچن لور پکان صرف سن پٹن ان صرف ولا مدبرا پوت کوری تول ترا پت ولم یعقب پوت نظر تہ دسن کہ تہ بیٚیہِ آیَس آواز یا موسیٰ اے موسیٰ لا تخف ژٕ مہٕ کھوژ اِنی لا یخاف لدی المرسلون پٔزۍ پٲٹھۍ میٛٲنِس حضوٗرَس منٛز یا میٛانہِ حٲضری منٛز چھِنہٕ رسول خوف تھاوان کینٛہہ تہِ کانٛہہ ڈر چھُنہٕ تِمن روزان اِلامن ظلمہ سِواے ییٚمۍ زَن ظُلم آسہِ کوٚرمُت کانٛہہ قصوٗر کانٛہہ خطا آسہِ کوٚرمُت سُہ مہٕ بدلا حُسنم بادا سُہ اگر تَمہِ پَتہٕ سُہ پَنُن سُہ بُرٲیی سُہ خطا بدلاوِ نیکی سۭتۍ فا اِنی غفور پٔزۍ پٲٹھۍ چھُس بہٕ تیٚلہِ بخشن وول رحیٖم تہٕ نِہایت مہربان. وَ اَدخِل یَدَکَ فی جابِک بیٚیہِ اے موسیٰ ترٛاو ژٕ پَنُن اَتھٕ پنٛنِس بغلَس منٛز تخرُج بایدا ییٚمہِ ساتہٕ ژٕ کَڑکھ نٮ۪بر یہِ آسہِ روشَن چَمکان سفید مِنگارِ سُہ بغٲر کُنہِ تکلیٖف فی تِژھ آیات یِم چھِ نَو نِشٲنی منٛز زٕ نِشٲنی یِم تَن ژےٚ دِنہٕ یِوان چھے تہٕ اِلا فِرعون قومہِ تاکہِ ژٕ گژھکھ فِرعونَس کُن بیٚیہِ تٔمۍ سٕنٛز قومَس کُن پیغامِ حق ہٮ۪تھ اِنَہُم قانوٗ قومَن فاسِقیٖن تِکیٛازِ پٔزۍ پٲٹھۍ تِم نافرمان بَنیمٕتۍ. فلما جا اَتھُم بَس ییٚمہِ ساتَن خۄداے سٕنٛدِ حُکمٕچ تعمیٖل کٔرِتھ موسیٰ آو تِمَن کُن یعنی فِرعونَس کُن تَتھ تٔمۍ سٕنٛز قومَس کُن تِم آیاتُنا مُبصِرا روشَن تہٕ واضح نِشٲنی تہٕ تعلیٖمات ہٮ۪تھ کالوٗ تہٕ تِمو ووٚن تورٕ جواب فِرعونَن تٔمۍ سٕنٛدِ ساتھِو کالوٗ حضا سِحرُ مُبیٖن یہِ کیٛاہ یہِ چھُ نوٚن جوٗد وَجَحَدُ بِہا تِمو کوٚر تَتھ سٲرسٕے اِنکار یہِ موسیٰ علیہ السلامَن تِمَن تعلیٖم دِژ یا نصیٖحت کَرے یا معجزٕ ہٲو تِمو کوٚر تَتھ سٲرسٕے اِنکارٕے وَس تَے کَنَت ہا حالانٛکہِ دِل اوس تِہِنٛدِ أنٛدٕرۍ کِنۍ مُطمعین گٔمٕتۍ تَتھ پٮ۪ٹھ انفُسُم ظُلمو وَ اُلوا تہٕ تِمو کوٚر اِنکار کَمہِ صرف ظُلمہٕ تہٕ بیٚیہِ تکبر کہِ وجہ فنظر بَس وٕچھو کیفا کانہ عاقبت المفسدیٖن کیٛاہ اَنجام سَپُد ٲخٕر تِمن مُفسِدن ہُنٛد یعنی فِرعون تہٕ تٔمۍ سٕنٛدٮ۪ن سٲتھیَن تہٕ حوالین ہُنٛد اَنجام کیٛاہ سَپُد. اَکہِ پھِرِ دِمو بیٚیہِ أسۍ نظر سورہ النمل آیت نمبر سَتھ ؤرس نمبر سیوَن پٮ۪ٹھ بسم اللہ الرحمٰن الرحیٖم اِذ قال موسیٰ یاد کٔرِو ییٚمہِ ساتہٕ زَن موسیٰ علیہ السلامَن فرمو لِ اہلی پَنٕنۍ گَرِکٮ۪ن اِنی آنہٕ سُہ نارا
ki bu suça nar mes nar gasan duri nazri saati ku men habi khabar bu an at to to ni khata rus khabra aw ati kum bi shahadin qabas ya an wa adika nar tongla to ni khatr la lakum tastalun ta ki to kriu garmi hun intizama falama jaaha pasin sat musa vot utnas nudia ati ais awaz amburika man finar Mubarak susu yus nars andarcu. Va man hawla habi suti yus at nars nebarcu. Va subhanallah bish paka letras zizat rabbil alamin. Yus an alman hund, tamam alman hund parvadigarcu. Ya Musa, avaz ay Musa alayhi sallamas etinas. E Musa, innahu anallah pa izbocuz bu kada. Al aziz, zabardast ti bi galib ti kuvat vol, al hakim ti hikmat vol. Va al ki asaga, E Musa, trau ce pânzi asa, yani pânzi lur pater. Fala ma raa, pasel sun Musa le sramun vuc, anna raa tahtazu kanna hajan. Ye lur paka sarf sun pachin ori or doran. Vala mudbira, Musa tol pot khori pat. Vala yuakib, pot nazar te dit sun. Ya Musa, la takhaf. Hukum sabdut, e Musa, khuas ma. Inni la yakhafu ladayal mursalun meni huzurumuz chin rasul kan dar yakhof tawan kethi illa man zalam siwa yemdan ka imizdan ka khata lagze shay sard sabdemuz suma badala husna bada su an tampat agartin sabrai so khata badlo man tasi ni kete balai sit fa inni gafur pastat surtas mus sustam bakshan ol rahim to nihayat mehrban Vă adkil iadaka fi jaibik empat sabt Musa alaihi salam sukum e Musa zitravi pan at panis baglas mas ta khruj bayda yi neri or safed yani chamkant roshan min gair su bagar kun taklif fi tisi ayat yim chi nav moizat mas yim chi ayinda dine ne yim chi zi moizat ima nav moizat mas ila firavna va kaumi yus chatse gatsun chui firavna skun betim chis kaum skun innahum kanu qauman fasiqin tigas pois pertim sara na farman banemit falamma ja'atuhum ayatuna pasel musa awtiman kun yim nishanitim talimat hat in firaun samsa satin kun mubsira saft roshan talimat ayat hat qalu timo kyun tor yuvchit buzit haza sihru mubin e musa yizvanan chukas non jadugari nan jadugari wajahadu biha am pat kotmo yotsi inkari Musa sizin nubuvatı sizin tümsün muayizatın kurgin kari. Vas takayin net ha anfusum. Halank ındır istin dil tahtır mutmain gas gamut. Yekin sabdi mut Musa sizinden iman çizim. Zulma ve ulva. Yüzen timo inkar kor. So sırf dindi zulmü de be gamant da takabar ki vajah. Fanzor pas vuchu. Kayfe kane akibutul mufsidin. Akırkar kya anjam sabut timan mufsidin hud. Yani firavniyen hud. Deci Musa alayhi salam vaka. Musa alayhi salam smutalik poris varia leti. Sura Al-Baqara pește, tempat sura Araf smunste. Sura Taha smunste. Tempat sura Al-Anbiya smunste. De yete nas, de Musa alayhi salam sallat ni tazart bazet fazilat ata kirmus. De Quran Sharif smunste jemis paygamber sund na sarq zyada istemal gumus Musa. Yem sun tazkir zi tafsili tor suç Musa alayhi salam izun Quran şifatın tazkir amut karın. Yedin su muhtsar tazkir. Teki azi işi yad dihani. Quran şifatı mı? Quran şifatı hidayeti. Beçi zikr alil muminin. Muminin kıtır yad dihani. Tam iş Quran şifatı vakat kunsat dohravan yad pavnı kıtır. İsle yedin suç imam Musa sun vaka yad pavnı. Kuni khas pas manzar ismaz. Tafsilat sin. Teki azi işi Sunt iad de hani. Am alăgut, te cazi tafsilat ești bronti, părmi de amic pur. Te jetnă scai su Musa alai samsun vaka baya nima karen, te cazi ki sura anna malci makas mânda zil gomit. Ahandra sallallahu alai samsun tati, tati kian mushrikan munkiran bud parasin davati din divan, ekes khoda aisin bandigin davati divan, magat te moist tor takabat gamand karan. Te moist soja kia aiz jukvu, ایس خدای ایس خدای ایس برونٹ ایس تراوک باقی ساری خدای امدج بنائی میں چھے ایس مانو نا محمد صلی اللہ علیہ وسلم اکیتیم شاکر یہی مانو نا ایس پیغمبر یہ نا مال نا دولت ہے کان
پیداواره کان باغ کان محل چھ کان دنیوی اشیاء سدک سامان چھ سوی مانون اس یا یم زن تمس سٹھی چھ غریب تہ مسکین تہ بی غلام در غلام سن دیوس تم تکبر تہ گمنڈک شکار ام پتہ اس حضرت صلی اللہ علیہ وسلم خلاف اپوس دوک دیس پر مبنی الزامات دیوان تیمن من مطلب تم ناو کران کذاب ناز بالله من مجنون ساحر شاعر تہ ام قسم کتہ تہ پس منظر اس منس یتس موسیٰ علیہ السلام سن ذکر اکس خاص پیرایس من مختصر تہ جامع الفاظ من کہ مطلب چھ اے مکہ کفر مشرک تو شورا فرعون سن دی انجام است عبرت لبان کہتے یت ما از محمد صلی اللہ علیہ وسلم تو کن پیغمبر تو چھ وات نہ ونی میون پیغام تو چھ دعوت دیما میانی بندگی ہوند یت پونس از برونٹ ز ساس وی حضرت موسی تم تو ون یہ حقیقت سو تم استوس مخاطب متکبر اک فرعون تہ بیت حواری مگر تمو کو تک بر تک من تمو مو بوز موسی اس کات تمو تم تم فرعون تن ساتیو جو کون سر اکس کلا اس بورٹ کن پتہ وچھو تم تم سن انجام کیا سپت گھر کے اپ گو نست نابود گو ملیا میٹ گو ماتم کرن رول رو تم اس کا تم سن جسم تے جسد تے پتہ محفوظ تھا نہ صرف بہ ست عبرت قیامت تمت یس حق اس یا مقابل کر حق مٹانے کی کوشش کر تم سن انجام کیا سپت مطلب اس مکہ مشرکن تو یہ منتو فرعون اس مقابل کیا ہے تو دولت تند حکومت اقتدار کیا ہے تو نے چھ کتن تھا محلن نسیت یہ فرعون اس شمالی افریقہ کس ایک وسیع ترین خطس پر حکومت اقتدار حاصل ہوس فوج ہوس سامان ہوس اشستک محل ہوس طرز تعمیر پیرامیڈ سے احرام ہوس سن بناوان ہوس تم یا باقی سن مٹیو یم سات تم وقت کس پیکن اور موسیٰ علیہ السلام اس خلاف تلوار تو برس پیکار سپد تو تند حال تو تی سپدن وول اگر تو یہ تھوا پنس پیغمبر محمد صلی اللہ علیہ وسلم اس خلاف امی قسم حرکات کری تو دیمی طرف اس حضرت صلی اللہ علیہ وسلم تو مومنن تسلی تو تسکین تت واقعی من کہ تو کریو صبر موسیٰ تو سک بے بس ظاہر تو بے بس لاچار شخص اکس غلام بنی اسرائیلی قوم سے تعلق تھون وول مقابل اس فرعون سیت اس نے یوتا با اختیار مالدار حاکم جابر تو مسلط اس بڑی زمین کس کے تصویر مگر ییٚمہِ ساتہٕ موسیٰ علیہ السلام تہِ تِہنٛدِ ساتہِ صبر استقامتُک مُظاہرٕ کوٚر ٲخٕر میٖج تِمن فتح یِتھٕے پٲٹھۍ چھِ امہِ مومنہٕ تۄہہِ تہِ فتح میلن واجن أتھۍ پس منظرس منٛز چھُ موسیٰ علیہ السلام سُنٛد یہِ واقعہ بیان کران تِہنٛدِ زندگی ہُنٛد اکھ خاص پہلو اسہِ پتہ مۄخصری کاربارس تفصیٖلن چھُ اسہِ پوٚرمُت کینٛہہ وقت برونٛٹھٕے کہِ موسیٰ علیہ السلام سٕنٛز ولادت سپٕز مصرس منٛز ییٚتٮ۪ن بنی اسرٲیلی ٲسۍ تمہِ ساتہٕ مسلمان غلٲمی ہِنٛز زندگی گُزاران امہِ پتہٕ کِتھ پٲٹھۍ کوٚر اللہ تعالیٰ موسیٰ علیہ السلامس حِفاظت تہٕ یتھ فرعونن اوس نتہٕ حُکُم کوٚرمُت یُس امہِ ساتہٕ بنی اسرٲیل منٛز کانٛہہ نیٚچوٗ زیوِ سُہ گژھِ پیدٲشی وقتے قتل یُن کرنہٕ کۭتیاہ بچہِ آیہِ بے گُناہ قتل کرنہٕ معصوٗم جان آیہِ ختم کرنہٕ مگر موسیٰ علیہ السلام سپٕز اللہ تعالیٰ سٕنٛدِ طرفہٕ حِفاظت کہِ تٔمۍ سٕنٛز تربیت پرورِش گٔے تٔمۍ سٕنٛدِس دُشمن سٕنٛدِ گَرَس منٛز فرعون سٕنٛدِ گَرَس منٛز تَمیُک تفصیٖلات پٔر وٕنکٮ۪س ہٮ۪کہٕ نہٕ بہٕ تفصیٖلات بیان کٔرِتھ اَمہِ پَتہٕ ییٚمہِ ساتہٕ موسیٰ بالغ گوٚو پَلیو فرعون سٕنٛدِ محلَس منٛز یعنی دُشمنٕے تٔمِس پرورِش کَران تٔمِس کھۄنہِ کھۄنہِ لَلناوان تٔمۍ سُنٛد تَمام ضروٗریات پوٗرٕ کَران تٔمِس تربیت دِوان اَمہِ تیٖر اَندٲزی ہُنٛد تہِ گُر سَوٲری ہُنٛد تہِ کھٮ۪ن چٮ۪ن تَمام چیٖز اعلیٰ تہٕ دوٚیمہِ طرفہٕ اوس تٔمِس پنٛنہِ ماجہِ سۭتۍ تعلُق گوٚمُت تہِ چھُو تۄہہِ پَتہ کِتھ پٲٹھۍ ییٚلہِ نہٕ تٔمۍ موسیٰ کٲنٛسہِ ہُنٛد دۄد چیوٚو تہٕ ٲخٕر ووت تٔمۍ سٕنٛز ماجہِ پٮ۪ٹھٕے نوبت تہٕ ماجہِ ہُنٛد محبت روٗد قٲیِم دۄدٕے یوت نہٕ ماجہِ ہُنٛد دۄد تہٕ پَرؤرِش تَتھ سۭتی روٗحٲنی تہٕ اخلٲقی تعلیٖم تہِ میٖج تٔمِس سُہ روٗد توحیٖدَس پٮ۪ٹھ تہِ دیٖنَس پٮ۪ٹھ تِکیٛازِ پیغمبرَن چھُنہ اللہ تعالیٰ بَچپَن پٮ۪ٹھَے مُکمل حِفاظت کَران تِم چھِنہٕ دٔچھِن کھور آسان نوزب اللہ توحیٖد کہِ پیغام نِش مُنٲرِف کینٛہہ تہِ بٔلکہِ قایِم تِہُنٛد اِخلاق اِخلٲقی طور تہِ چھِ تِم آسان اَکھ نموٗنہٕ تہٕ عقیٖد تہِ چھِ آسان تِمَن اِبتِدا پٮ۪ٹھٕے اللہ تعالیٰ محفوٗظ تھٲیمٕتۍ تِہِنٛد موسیٰ علیہ السلام سپُد تہِ اَمہِ پَتہٕ کِتھ پٲٹھۍ سپُد اَکہِ دۄہ جوٲنی ہِنٛز حالتَس منٛز موسیٰ بے خبری منٛز زٲنِتھ مٲنِتھ نہٕ أکِس مِسرِس ییٚتہِ تٔمۍ مُش لٲج یا دَکہٕ دیُتنَس تاکہِ اَکھ بنی سٲلِم مظلوٗم بَچہِ ہے مگر سُہ مِسری موٗد موسیٰ علیہ السلامَس خِلاف آیہِ وارَن جٲری کَرنہٕ تَمہِ پَتہٕ تَمہِ وجہ گوٚو موسیٰ درٛاو اَتہِ تہٕ پہاڑو سیٚکہِ مٲدانو ریگِستانو مٔنٛزۍ طویٖل مسافت رٮ۪تہٕ ہفتہٕ واتہٕ رٮ۪تہٕ واتہٕ تَے کٔرِتھ ووت مَدیَن تہٕ مُشکِل حالَت منٛز تَتہِ
ثاریو سکیت پرن تم تفصیلات اسن وکس مقامی ون ایم چس کیا وقتی برونٹ پرمت تات سپتن سو ملاقات کس بزرگ شعب سیت تیت ثاریو بنیا تم ٹھکانہ تیت سپتن سو نکا ایم شعب یم بزرگ او تم گر اس ایتن صاحب زائد سیت پت شرط مطابق گزار مصال اسلام تن 8 وری تم سو 10 وری ایم پت شرائط پور کریت ہوت مصال اسلام رخصت ایم سپنس ہیر بابس مے کور میان باب مے کور پن شرط پور زن چ سٹ تا یوس کوم ون دی می جاز بگس پن گھر واجن ہت ایال ہت پنس گھر اوس موسل اسن پروگرام بگس مصر واپس مے چور تن ہے مت گیز اتس گم تن دہ وری سو فراون یم سن وقت تم سر جرم اوس ایت گم سو فراون اس مود مود ون اس تم اس فدا یم فراون آمد بی اوس موسل اسن سمجم وقت گو وان اس مسجد گومت میون سہ یہ زن میان سر مصری مود مت اس سو گن اسے جرم ختم گومت کی اس ازر کینسل گومت تریم چیز اس تمس خیال کہ می چھن نن مان گسن کی تم میون کمس نن باب اس بگس چھ دی پنن گھر پوچھ دی پشن بس مت بنی اسرائیل ان سی تیگا تند فر دوس تت سا ان سر موسی علیہ السلام نیرانچ واپس یہ واقعہ پیش وان یوس اس پرانچ پن گھر واجن ہت موسی صحرا مس پکن مصر چھ واتن وند دہ وند شام وقت اس ٹھنڈی اس انہ گٹ اس ات مز موسی علیہ السلام پنس گرکن ونان کیا رنو کیا گرمی بندبس اتن ٹنگلا ونگلا کہین موسی دی گو فکر مند کھیم ٹینٹ نیبر کن درو سفرس مز اس اتس پڑاو ترومت دور گوس نظر نو ارشو دزان تم ون فرما پنہ گھر واجن تو بہو یتی مس نار گھس نظر بہ گھس اور یا تہ قافل اگر یم تہ مصری گھسان یم سر ماں مل رہنمائی اس رلو یم نس یا کھا نن وت ہند نشان دہ گھس دم چیز اگر نا اگر کہ قافل گھس نار اللہ وتن زون تو منگ تل ان کھانا ٹنگلا اس تہ کرو یتس گرمی انتظام لکر پیون تا زالس اس ستی کیا کھمو تہ پاکو تہ گرمی ہند انتظام تہ کرو یہ خیال ہت ون تہ ون پنہ گھر تو بہو یت اس گھسو ام پتہ درو موسی تہ چت قریب گھس یس نار حقیقت کی تیت کر گھس خیال تمس گو محسوس نار قریب یل گو ات اس یس نار ات گئی آواز موسی علیہ السلام اے موسی یہ نار کی تہ بلکہ یہ اس مت بلاون اک ذریعہ کورمت سہ پز پہ یہ مختصر ذکر بس کران عرض یہ سورہ طہس مز پور یہ سورہ یت المبیس مز پور تو تم برو پورمت سورہ عرافس مز تہ سورہ عرافس مز وضاحت اس ون اے موسی سہ اکس مقدس وادی تواس مز بہ سا بلاون بہ چون خدا مے بلومکھ ث یوتنس ژٕ کڑ پنٕنۍ نالن ژٕ کڑ پنُن چپن یا بوٗٹھ ژٕ لٲگِتھ چھُے ژٕ چھُکھ أکِس مُقدس وادی تووَس منٛز برونٛٹھ پَک مےٚ چھُمکھ ژٕ پَنُن پیغمبر منتخب کوٚرمُت ژےٚ چھُے گژھُن پیغامہِ حق ہٮ۪تھ فِرعونَس تٔمۍ سٕنٛدۍ سۭتۍ تِمن چھُ وَنُن تکبر ترٲیِو أکِس خۄداے سٕنٛز بندگی کٔرِو اِختیار تٔتھۍ منٛز تُہنٛز بجایی موسی علیہ السلامن تٔمِس گوٚو حیبت تارِ تِکیازِ نوبوتُک زن بار آسان سٮ۪ٹھاہ زبردست آسان ذِمہٕ دٲری ہُنٛد احساس گوٚو موسی علیہ السلامس تہٕ تٔمۍ کوٚر عرض یا رۄبہٕ بہٕ کِتھ پٲٹھۍ ہیٚکہِ فرض نِبٲوِتھ تِکیٛازِ یِنہٕ ڈر تہٕ کھوٚو مےٚ چھُ تِم فون مےٚ چھُ پنٛنہِ زُوُک ڈر وجہ اوس تتھ موسی علیہ السلامن کوٚر یہِ امہِ ڈرُک اظہار کہِ مےٚ خٕلاف چھُ فردِ جُرُم تتہِ عٲید گوٚمُت مےٚ اوس خیال بہٕ گژھٕ واپس مِصر اتھ ژوٗرِ ژھیٚپہِ گژھِ نَنی نہٕ میون یہِ آو یہِ کُس چھُ تہٕ کیاہ اوس گُمنام زندگی چھِ مےٚ گُزارٕنۍ مگر وۄنۍ ییٚمہِ ساتہٕ بہٕ گژھٕ یورٕ نَنہِ وَنہٕ اعلانیہ مُمکِن چھِ میٲنۍ فایلٕے آیہِ ییٖتیٛاہ نَوِ سر کھولنہٕ وٕنہِ آسہٕ بہٕ تورٕ واتنٕے بہٕ یِم گِرفتار کرنہٕ تہٕ مےٚ یی چاہے تِہنٛدِ وننہٕ کہِ پھاسہِ ہُنٛد سزا یا قتلُک سزا یی مےٚ دِنہٕ رۄب تیٚلہِ ما ہیٚکہٕ بہٕ نوبوتُک فٔریٖز انجام دِتھ تَمہِ کُے اِظہار کوٚر موسی علیہ السلامن تہٕ وَن اللہ تعالیٰ فرمٲوٕس ہے موسی یہِ چھَنہٕ چٲنۍ کٲم یہِ چھُنہٕ ژےٚ مَشوَر یِوان ہٮ۪نہٕ کینٛہہ تہِ یہِ چھُے ژےٚ ذِمہٕ دٲری تفویٖض نبی سُنٛد بہٕ مُنتخب کَران ژےٚ چھُے فٔریٖز انجام دیُن موسی علیہ السلامن کوٚر پَتہٕ قبوٗل تہٕ دوٚپ رۄبہٕ بہٕ چھُس سر جُکاوان تہٕ بہٕ چھُس نہٕ حُکُم عدوٗلی کَرَن وول کینٛہہ تہِ بہٕ چھُس فرمان بردار چونُے دعا کوٚرُن پَتہٕ چوٗنٛکہِ دُشمن چھُ اورٕ مضبوٗط طاقتور تہٕ مےٚ چھَنہٕ زٮ۪و تیٖژاہ فراوٲنی سان ہٮ۪کان بوٗلِتھ یعنی اوریٹر چھُس نہٕ بہٕ تَمہِ پایُک تہٕ میون بوے ہارُن بَنان تہٕ میون معاوِن مَدَدگار یُس اَتھ نوبوتَس منٛز کِتھ کامہِ منٛز مےٚ مَدَدگار بَنہِ ییٚمہِ سۭتۍ میٲنۍ اَتھٕ مضبوٗط گژھن یہِ دعا سَپُد قبوٗل تہٕ اَمہِ پَتہٕ آو موسیٰ حُکُم اَمہِ ساتہٕ اوس موسیٰ علیہ السلام أتھۍ وادی تہٕ ووت سُہ ییٚتٮ۪ن نار ہیوٗ چھُ اوس موسیٰ اوس تٔمِس گوٚمُت تہٕ اَمہِ پَتہٕ
فرما اللہ تعالی موسی از دوسو اے موسی میں بن وقت نبی تجھے ایک اس خدا سے بندگی کرن چیت تو اس کرے نہیں تو چکو ابراہیم اسحاق یعقوب تو یوسف علیہ السلام سے دین اس طریق اس پیٹ مگر یہ پیغام چھ چھ بہت نبی ہم باقیان تا وات نہ ہوں تو بکر ایم خاطر چونکہ دشمن چھو مضبوط بکر چھ کم خاص موئی زیادہ وہ کیس دی میں بچ ز موئی سے ایم پر کر اللہ تعالی پرس موسی سورہ عرف جاءت اے موسی تو ان سے کیا چھ یہ اتس مز تم کرز اے رب اس میں لور یوس کون سال ڈاک مان ڈاک مان تے پاکان چھس کمزوری سب تو بس آپ کا چھس ایم سے کلن پان تے والا پنی جاب خاطر حکم سب سے موسی ترا وی لور پتھر موسی علیہ السلام ترا پتھر گو کس سال فس یا اج دس مز تبدیل تو گنت گیو موسی اس خوف تے ڈر ہو پد پھر یوس پھیرا تو موسی تول پاتی تو یمن ایتن اس پرنچ تو پوت نظر تے دسن اللہ تعالیٰ تھب سکوں اے موسیٰ ژٕ مہ ڈر تھو ڈر یا خوف کیٚنٛہہ تہِ میٲنِس حضوٗرس منٛز چھِنہٕ پیغمبر کانٛہہ ڈر یا خوف محسوٗس کران امہِ سۭتۍ توٚر فِکرِ پیغمبرس ہیٚکہِ خوف اللہ حق گٔژھِتھ آز نہٕ ٲسۍ تیٚلہِ سِمٲتی مذہب بنوومُت سٲنۍ اولیا چھِ تِم ٲسۍ یا سٕہس پٮ۪ٹھ سوار گٔژھِتھ سرفہٕ سٕنٛز لانٛکم کٔرِتھ دوران تہٕ بے خوف خوف یہِ چھُ موسیٰ علیہ السلامس مُتعلِق أسۍ یِم پیغمبر تٔمِس گوٚو خوف لاحق امہِ سۭتۍ یہِ چھُنہٕ پیغمبر ہِنٛدِس منصبس منٲفی کیٚنٛہہ تہِ تِمن تٔمِس گوٚو محسوٗس یہِ سرف پگاہ کھوٚر مےٚ ما واتنایہِ تکلیٖف یہِ سوٗز نہٕ امی یوت ساتہٕ یہِ گوٚو تمہِ ساتہٕ تہِ یُس اَسہِ واقعات تفصیٖلن پٔرۍ سورہ طٰہس منٛز ییٚلہِ موسیٰ تہٕ بیٚیہِ فِرعون سُنٛد جمع کردٕ جادوٗگرن درمیان مُقابلہٕ آرٲیی سپٕز ییٚلہِ زن تِمو جادوٗگر تہِ ٲسۍ تِمو ترٛایہِ رزٕ ٹُکرٕ پتھر لورِ پتھر پتہٕ جادِ سۭتۍ بنٲوِکھ تِم سرف تِم ٲسۍ ہتہٕ بٔدۍ سرف موسیٰ علیہ السلامس کُن پکان تٔمۍ موسیٰ حظ گوٚو محسوٗس زن تِم سرف مےٚ کُن پکان تٔمِس گوٚو خوف اُتارِ ییٖتٮ۪ن سرفن سۭتۍ کِتھ ما کرٕ مُقابلہٕ گوٚو خوف لاحق گژھُن چھُنہٕ اتھ چھُنہٕ بامبرُن أسۍ آسہٕ سمجھان اگر اسہِ اولین سۭتۍ باقٕے برگُزِت ہستین سۭتۍ نیکو کر لُکن سۭتۍ تِم چیٖز منصوٗب کٔرمٕتۍ تمہِ اسہِ چھُ باسان یہِ چیٖز ایب ہیوٗ تِہنٛدِ خٲطرٕ أسۍ دپ اگر کٲنٛسہِ وَنو فلٲنۍ اوس ؤلی تٔمِس لٔج بۄچھِ اَسہِ یِم مانہٕ ژٕ یِم کیٛاہ وَنہٕ تِم بۄچھِ چھا لَگان کٲنٛسہِ یا سُہ اوس تھوٚک سخت حضرت موسیٰ سٕنٛز واقعس منٛز یہِ چیٖز پَران ییٚلہِ اَکھ واقع موسیٰ سٕنٛز زندگی منٛز سَپُد ییٚلہِ تٔمۍ پنٛنِس خٲدِمَس ووٚن اللہ تعالیٰ سُنٛد حُکُم اوس موسیٰ ژٕ نیر ژٕ گژھ سفر أکِس سفرس منٛز ییٚتٮ۪ن ژٕ وٕچھکھ زٕ دٔریاو اِکوَٹہٕ رَلان تَتنَس گژھِ ژےٚ أکِس میٲنِس بنٛدس سۭتۍ مُلاقات ییٚمہِ سٕنٛدِ ذٔریعہٕ بہٕ ژےٚ کیٚنٛہہ علم واتناوتھ ہیٚچھناوتھ تہٕ موسیٰ علیہ السلام درٛاو یوشع بن نون یُس زن تِمن خادِم اوس تِہُنٛد جانشیٖن تہٕ خلیٖف تہِ بنیو پتہٕ سُہ اوسُکھ سۭتۍ امہِ پتہٕ ییٚلہِ موسیٰ طویٖل مسافت طے کٔرِتھ ٲسۍ قۄران شریٖفس منٛز پران أکِس جایہِ رُکے امہِ پتہٕ موسیٰ علیہ السلام پنٕنِس أمِس خادِمس فرماوان اے میانہِ دوستہٕ میانہِ بایہِ مےٚ آز یتھ سفرس بہٕ تھوٚکُس تھکاوٹ گٔے واریاہ بیٚیہِ لٔج بۄچھِ تہِ ژٕ أسۍ کرو آرام تہٕ کھٮ۪ن چٮ۪نُک سامان تہِ گوٚو بۄچھِ لگٕنۍ تھکاوٹ گژھٕنۍ چھُنہٕ مانان اسہِ چھِ پانے یِم بنٲومٕتۍ تِم چیٖز پیغمبر چھِ بُنیٲدی طور بشر انسانٕے وۄنۍ چھِ انسانیت کِس اعلیٰ تٔریٖن مقامس پٮ۪ٹھ تِم وحی الہام کہِ ذٔریعہٕ واتان تِکیازِ تِم چھِ اللہ تعالیٰ سٕنٛدۍ فرمان بردار تٔریٖن مخلوق آسان خیر تہٕ اَتِنَس آو تٔمِس موسیٰ دِنہٕ اکھ آو حُکُم موسیٰ اے موسیٰ ژےٚ کیٛاہ چھُے اَتھس منٛز تٔمۍ کوٚر عرض چھَم لوٗر دوٚپُس یہِ ترٛاو پتھر حُکُم سپدُس تٔمۍ ترٛٲو گوٚو اجداہَس منٛز تبدیٖل امہِ پتہٕ آس وَنان پکھ برونٛٹھ گابر ما بیٚیہِ کر ژٕ اتھ تھپھ یہِ اَنُن بیٚیہِ پنٛنہِ اَصلہِ شکلہِ منٛز لورِ منٛز تبدیٖل موسیٰ علیہ السلام لٲج أمِس سرفس اَتھَے یوت یہِ بنے بیٚیہِ لورٕے پتہٕ آس وَنان ترٛاو پَنُن اَتھٕ بغلس منٛز یہِ کَڑِ نٮ۪بر تہٕ یہِ اوس چمکان روشن آس وَنان یِم چھِ زٕ موزٕ آیندی نہٕ ژےٚ موزٕ دِنہٕ یِم چھِ نَوَن موزاتن منٛز زٕ موزٕ یِم ہٮ۪تھ تٔمۍ سٕنٛز طاقت مِلہِ قُوت مِلہِ تِہنٛدِس نوٚبوت کِس حقس منٛز اکھ عظیٖم دٔلیٖل تہِ ثٲبِت سپدان تہٕ دُشمن تہِ اَمہِ سۭتۍ لاجواب گژھان تہٕ قٲیِل تہٕ مٲیِل تہِ گژھان چانہِ عظمت تہٕ چانہِ نبوتٕکۍ تہٕ پتہٕ سپُد حُکُم تہٕ درٛاو موسیٰ علیہ السلام تہٕ ووت تور تَتہِ اوس ہارونَس موسیٰ علیہ السلامَس زیُٹھ بوے ترٛےٚ ژور ؤری زیُٹھ تٔمِس تہِ اوس وحی کہِ ذٔریعہٕ مِصرَس منٛز اطلاع ووتمُت چون بوے موسیٰ چھُ پَکان تۄہہِ تٔمِس تہِ آیہِ نبوت ژٕ اکھ تٔمۍ سُنٛد معاوِن مُقرر کَران تُہۍ دۄشوَے گٔژھِو فِرعونَس سۭتۍ تٔمِس دِیِو
تمس ون تکبر گمن ترویت اکس خدای سن بندگی کرن تو بی کر تسلیم تو رسول تو بی زندگی بعد ماتس پٹ ایمان تو یہ دعوتس فرانوس کتر تمس دربارن کتر تیم تن بنی اسرائیل مسلمان تس تین کتر تس موسی پیغمبر تمن کن تمن یاد دہنی کرن ول تہند ایمان از سر نو تازہ کرن ول اس موسی یس موسی ووت یہ دین یتنس پرانچ یم فات موسی ووت فرانوس یتنس مختصری واقع کیا جز بھی تفصیلات وین میں تو مگر مکمل تفصیلات چھن یتنس اس لیے کرن بو تم تہ بیان کین تم پتہ یم فات فرانوس دربارس مز ووت تم پتہ دتن فرانوس یہ دعوت کہ اس بو تہ میون بو اس خدا اس رسول اس خدا اس طرف تہ نش آمت چہ دعوت دین دین خاطر تکبر ترا گمن ترا سر جھکاو اکس خدا اس لوٹ کن اس خدا اس نبی تہ رسول فرعونن کوٚر انکار تسلیم کرنہٕ نِش امہِ پتہٕ کوٚرُن مطالبہٕ اے موسیٰ بہٕ کِتھ مہ کرٕ تسلیم ژٕ چھُکھ کانٛہہ فرشتہٕ پیغمبر نظر اللہ پیغمبر فرشتن کینٛہہ پیغمبر چھُکھ ژٕ ییٚلہِ زن ژٕ اسہِ کھیووُکھ چووُکھ سٲنسٕے محلس منٛز پلیووُکھ کۭتیاہ ؤری گُزٲرِتھ اسہِ سۭتۍ اسہِ چووُکھ اسہِ کھیووُکھ اسہِ کٔرِ پرورِش اسہِ یِتھُے بڑیووُکھ تہِ وۄنۍ چھُکھ اسہِ کیٛاہ تھام نوٚو سبق ونان اگر ژٕ پٔزۍ پٲٹھۍ چھُکھ کینٛہہ ہیٚتھ تہٕ اسہِ ہاو تہٕ اسہِ تَرِ فِکرِ ژٕ چھُکھ پٔزۍ پٲٹھۍ پیغمبر موسیٰ علیہ السلامن کٔرۍ دۄشوَے یِم معایزٕ پیش برسر دربار فرعونس دربارٮ۪ن تہٕ سردارن برونٛٹھ کَنہِ اسا ترٛوون پتھر سُہ گوٚو اجداس منٛز تبدیٖل فرعون تہٕ تٔمۍ سٕنٛز ہوٲری گٔے لٔگِتھ روٗزِتھ مبہوٗت گٔے امہِ پتہٕ کوٚڑُن پنُن دستہِ مُبارک بغلہٕ منٛز یہِ اوس چمکان تہٕ روشن یہِ تہِ اوس ییٚتہِ بٲزُک مٲنٛزِ مگر کینٛژن سیکنڈن گٔے تہِ مایِل مگر امہِ پتہٕ آو فرعونس بیٚیہِ پنٕنُے تکبر بیٚیہِ گٲمنٛڈ تمہِ پتہٕ ووٚنُن اے موسا یہِ چھُ جوت یُس زن ہاوان چھُ جادوگٔری أسۍ تہِ ہٮ۪کو چٲنِس اتھ جہٲدِس مُقابل کٔرِتھ تمہِ پتہٕ کٔرِنۍ کینٛژن دۄہن ہٕنٛز مۄہلت حٲصِل کٔرِتھ کوٚرُکھ بہمہِ طور طے أسۍ کرو مُقابل أسۍ کرو چٲنۍ نبوت داو نبوتُک داوٕے غلط ثٲبِت کوٚر فرعونن یہِ اعلان دربٲرٮ۪ن ہٕنٛدِ مشورٕ سۭتۍ تمہِ پتہٕ آیہِ جادوگر جمع کٔرِتھ موسیٰ علیہ السلامس سۭتۍ مُقابل کرن یتھ منٛز جادوگر ناکام سپٕدۍ تِمو تہِ کوٚرو یہِ تِمو بنٲے جادِ سۭتۍ پنٕنہِ رزٕ پنٕنہِ لورِ صرف تہٕ موسیٰ علیہ السلامن تہِ ووٚن تِمن یہِ تُہنٛز یہِ ہسا تُہۍ ہاوان چھِو یہِ چھِ جادوگٔری یہِ چھُ سحر یہِ چھِ نظر بندی مگر مےٚ نِش یہِ کیُتھ کانٛہہ طاقتہ چھُنہٕ امہِ خٲطرٕ بہٕ جادوگر چھُس نہٕ بٔلکہِ بہٕ چھُس اللہ تعالیٰ سُنٛد پیغمبر مُقرر تٔمۍ چھُ مےٚ معایزٕ دیُتمُت تمہِ پتہٕ کوٚر موسیٰ علیہ السلامن ترٛوو پنُن یہِ اسا پتھر سُہ گوٚو بٔڑِس اجداس منٛز تبدیٖل ییٚمۍ زن تِہُنٛد سورُے جوت کھیوٚو نینٛگلووُن تہٕ جادوگر گٔیے تِمو تاثر تِمو اوٚن ایمان تِم بنے مومِن تہٕ فرعون گوٚو لچھ بدٮ۪ن لُکن برونٛٹھ کَنہِ رُسوا یِہوے واقع چھِ ییٚتٮ۪س مۄختصر بیان آمد کٔر أسۍ پَرو یِم وۄنۍ آیات وۄنۍ یی اَسہِ بہتر سَمٕجھ کہِ وۄنۍ وۄنۍ یِژ کالہٕ موسیٰ یاد کٔرِو سُہ وقت ییٚلہِ موسیٰ علیہ السلام پَکان اوس پَنُن اہل عیال ہٮ۪تھ صحرا سِنا منٛز مدینس منٛز ٲٹھ یا دہ ؤری گُزٲرِتھ اوس پَنُن آبٲے وطن مِصرس کُن پَکان ریگِستان مٔنٛزۍ امہِ پتہٕ چھُ اَکہِ دۄہ کہِ شام کہِ وقتہٕ موسیٰ فرماوان اہلی پنٕنۍ گرٕ واجنہِ اِنی آنہٕ سُہ نارا بہٕ چھُس مےٚ چھُ دوٗرِ نار گژھان نظرِ سۄ آتی کُم مِنہِ ہاو یہِ خبر بہٕ گژھٕ توٚتنَس بہٕ اَنہٕ تَتہِ کیٚنٛہہ خبرہ کانٛہہ رہنمٲیی ما میلہِ اَسہِ تَتِنَس او آتی کُم بہِ شہابِن خۄبَس یا اَنوٕ تۄہہِ منٛز کَم کیٚنٛہہ نارٕ تُنٛگلہ لالہٕ کُم تَس تُلُن تاکہِ تُہۍ کٔرِو گرم پَنُن پان یا گرمہِ ہُنٛد بنٛدوبست یَتھ مطلب چھُ رَننُک پاکنُک اِنتِظام تہِ کَرو أسۍ فلما جا اہا بَس ییٚمہِ ساتہٕ موسیٰ تَتنَس ووت تَتھ نارَس یہِ قریٖب ووت نوٗتیا آواز آیَس اَن اَم بوٗرک بوٗرِکا منفی نار مُبارک چھُس یُس نارَس اَندَر چھُ وَمَن حولا بیٚیہِ یُس نٮ۪بَر چھُ یہِ اَتنَس کیٛاہ چھُ مُراد مُفسرن چھِ بیان کَران مطلب چھُ نارَس پَتھ کُن ٲسۍ فِرِشتہِ یِم زَن موسیٰ سٕنٛدۍ مُنتظِر ٲسۍ تِکیٛازِ تٔمِس ٲس نوٚبوت میلَن واجیٚنۍ نارٕ نٮ۪بَر من حولا گوٚو موسیٰ پانہٕ یُس زَن اَمہِ نٮ۪بَر اوس یہِ چھِ تَسہِ مُفسرو بیان کٔرمٕژ تٔتھۍ سۭتۍ آو وَنُن سُبحان اللہ بیٚیہِ پاک اللہ تعالیٰ تہٕ یہِ تہِ آیہِ آواز پاک چھُ اللہ تعالیٰ یُس زَن تَمام عالمَن ہُنٛد پَروَردِگار چھُ یعنی مطلب اوس اے موسیٰ یِم ژےٚ گژھِ اللہ تعالیٰ ما چھُ محدوٗد یَتھ نارَس نِش ما چھُ خۄدا پانہٕ اللہ تعالیٰ سٕنٛز ذات تھٔز تہٕ بٔڑ سُہ چھُ اِنسٲنی خصالَن نِش پاک سُہ چھُ عالمیٖنَن ہُنٛد پَروَردِگار تہٕ اِسلیے سُہ چھُ تٔمۍ سٕنٛدسٕے حضوٗرَس منٛز پیش آمُت کَرنہٕ بُلاونہٕ آمُت یا موسیٰ اے موسیٰ اِن نہُ اَن اللہ پٔزۍ پٲٹھۍ چھُس بہٕ خۄدا یعنی خۄدا حٲضِر نوزبِلہ اوس نہٕ حٲضِر خۄدا صٲب کیٛاہ اوس برونٛٹھ کَنہِ یہِ آیہِ تٔمِس آواز تِکیٛازِ اللہ تعالیٰ سٕنٛز ذات چھَنہٕ محدوٗد یا مُقید کُنہِ جایہِ
yadan smanche he is not bound by the limitation of sound time and space allah ta'ala san zat tam isla balatar yusuf awaz yusuf misai the nars nishos megorars yusuf tam bulavnu ka zariye tam attention attract karnu zariye na ki ye khuda sab usta itnas tam bulavan bulbul musayyidan se pyara bola jaldi ba sayyidan se pyaran ye mani kadun chun munasib is quran sib ke rohs khilaf یہ نبوت کے سانس برعکس یہ اللہ تعالی سن عظمت بے قدری کرت تب سن درج گھٹاؤن اس مترادف ان قسم خیال اتا ہن نیم قسم ذہن اس منز خیال کرن کی تے پتہ اسمان یا موسی موسی انه ان اللہ پس پچھ زو کدا العزیز زم طاقت و غالب الحکیم حکمت و ان پت اسمان میں کر وزر باقی جان چون بیان کرن موسی تو کو ایک مقدس وادی تو اسمس چک چمن کرے نبوت سپر چک میں میں نبی تے پر کے سو وحی الہام جاری چچی بنی اسرائیل تے یاد دہانی کر مومن مسلمان تے فرعون تے من حوالین تے ساتن تے پیغام حق دین ام کد دی مے پچھ مویس یتنا سی مویس ذاتن تفصیل و ان ال کے اسا کہ اے موسی تراوز پن لور پتھر فلما را پاس سنت موسی علیہ السلام وچ تحت زکان حجان ی پکان ایک سرفسن پٹن ولا مدبر پوتی پوت کھری چول ولا یعقب پاس پوت نظر تے سن کھوف تے درسیت آواز آیس یا موسی اے موسی لا تخف سمک تخف دار یا خوف انی لا یخاف لدی المرسلون کہ سنس حضور اسمس چن رسول کان خوف یا دار تھوان کہتے الا من ظلم سوائے اگر کانسی کا خطا ہے سب سرد سب دیمت سما بدر خسرم بعد سو تائم پتہ ہے تم سن خطا بدلومت لگزی اکی بلائی سید پتہ ہے نہیں کہ اس بات اختیار کرمس تم سن خطر فائنی غفور رحیم تم سن خطر چھوز بو ساری خود بخشن تو رحم کرن بول تو یا اتمس کیا مفسر اتکن تو اشار دیوان شاید ما شاید اشارہ موسس دین داوری برنچ نہ اگر سو لگزیش اوس نا دانست یعنی قتل اوس گمت اکس مصری سند سو اس تو موسیٰ علیہ السلام قتل کرمت نا ارادتا نکین دی زانیت مانیت نکین دی بلکہ صرف دکہ دیتم تمس پتھ کن تمس مصری اس تکہ سو اس بنی اسرائیلی اکس مظلوم اس چوب دیوان ستاوان تا تنگ کرن تو اس لیے سو اس مگر چونکہ فرعون اس جرمی قرار دیتم اس فرد جرم اس موسیٰ اس پر آیت ثبت کرمت تمہ تمس گھر حضری منزی کیا اس پر تت کن چی اشار مگر سو چیز مومن تم ساتھ گوت ہو سو کھتھی سو نا دانس اس لیے چھم جرم ہے ایم پتہ من جس نے معافی دیگر موسی علیہ السلام چھ تم ساتھ منن ایم تو تم وچ مصری پتھر پہ چھر چھر کر تم ساتھ کر موسی علیہ السلام اے رب میں بخش چے چھ معلوم می ارادہ اس نے می خیال اس قتل کرن نوز بھی اسنی یہ گو بے خبری مز تم سا بخشن دیگر یہ اوسنی کا قتل شاید سے مانا تحت کنچ اشار ایم پتہ سوانا وعد کھلی ادھا کفی جائے بک ایم موسا ترا پن اتھا پن اس باگلس منز تاک خرج بایدہ اور وچی نیر اور چمکان بایدوک لفظ مانے گو سفید من قرآن شیف منز مطلب چو بایدوک روشن قرآن شیف منز چو یہ لفظ بایدہ روشن چمکدار کس مانے منز استعمال گو مت قیام تک دو مومن ہن تذکرہ زن قرآن شریفس مز کیسن مقامات پہ تت بیان آمد کرن تم سات آسن تم دو کی روئی آسن باید یعنی سفید تم مطلب گن تم آسن سفید بوت تم سات مطلب گو کی روئی آسن تم مومن روشن تو چمکان آسن کی روئی آسن اسود یعنی کہین سیاہ تم نس کالا تو پھر سو گئے گناہ گار خطا کار اس لیے یتن سچ باید دو لفظ مانی سفید مراد روشن تو چمکان نیر چون ات من غیر سوی بغیر کن تکلیف یہ کیا جوان بغیر کن تکلیف کہ یہود تو عیسائی لکھ پن کتاب مس کہ موسی علیہ السلام سوس شاید تکلیف رد چون چ میوند اللہ تعالی تن محفوظ ہم سے اتھ سفید دیس گسا پان سفید دیس گسا چ یا سو سفید داغ چ گتا اللہ تعالی گسا چ کوئی وجہ کن سفید داغ ہی جسم اس پر تو نو قران سے بنو نہیں شو غلط یہ جن حقیقت یوس موسی یوسف کو تکلیف کے سبب یا کوئی وجہ کن کہتے فی تسع آیات یہ چھ تمو نو معجزات من نشانی من زم زتی عطا یم کن یم ز معجز الی فرعون و قوم کم کھت چھ چھ گسن فرعون اس تم اس قوم اس کن تم دعوت دین دین انہم کانوا قوم فاسقین تگس پیس پر تم فاسق نافرمان بنی مت مگر یہ تس بالکل مختصر بیان کرن فلما جاءتهم پتہ یم سات موسی آو تمن کن آیاتنا مبصرہ روشن
فلمہ جاتھم آیاتن مبتن پتہ تمہ سات تمن نش یعنی فرعون سندن دربار نش پات سان روشن تعلیمات بے روشن معجزات قالو حاز دی معجزہ وچ کیا چھران نور حاز سحر مبین اچ نون جود وجحدوا بها یتمکتم انکار یتسرسی نبوت اس جون معجزات انت واستای کنت خان فسم حالانکہ تم سند فرعون سند بنت دربار نن دل اس اندر کی مطمئن نا یہ نہ جود ہے کہ اسد اس کیا تھا مت حضرت انگیز عملہ کہتا معجزہ مگر جے کر انکار کیا کر انکار ظلم و علوا علوا ظلم کی وجہ تے بے گھمنڈ تکبر کی وجہ ان پتہ وان فنزر پتہ وچھو تے اخر کار موسیٰ فرعون درمیان طویل جد جد زن جاری روز حق است باطل کشمکش تم پتہ وچھو فنزر کیف کان عاقبت المفسدین کیا چھ اخر کار انجام سبدان مفسدن ہند یعنی فرعون سن انجام کیا سبد تمس لبن ظالم جابر نافرمان خدا دشمن لبن پیغمبر سے مخالفت کرن ول لبن عبرت تم سن انجام نس نس نابود ملیا میٹ تے گھر کے اپ سبد صدق الله العظيم وصدق رسوله النبي الكريم والحمد لله رب العالمين